علیکم بچو، یو کٔرے اَسہِ سونٛتھ سبقٕکۍ نۄم سوال۔ آز چھُ کَرُن اَمکی سوال نمبر 3 اَمکُے۔ سوال نمبر 3 چھِ، باغن ہٕنٛدۍ داغ بُلراونہِ کُس آو؟ جواب چھُ، سونٛتھ آو باغن ہٕنٛدۍ داغ بُلراونہِ۔ دَپان، باغن ہٕنٛدۍ داغ بُلراونہِ کُس آو؟ وَنٛدَس یِم کُلۍ کُجہِ ختم چھِ گژھان، یِمَن بٮ۪مٲرۍ چھِ وۄتھان، یِمَن داغ چھِ پٮ۪وان۔ دَپان، یِم بُلراونہِ کُس آو؟ سونٛتھ آو باغن ہٕنٛدۍ داغ بُلراونہِ۔ دَپان، ییٚلہِ سونٛتھ یِوان چھِ، یِمَن کُلٮ۪ن کُجَن چھِ اَژان زُو۔ سوال نمبر 4، یِمَن سوالَن ہٕنٛدۍ جواب کٔرِو معلوٗم۔ یِمبٕر زَلَن مَس مٕژراوُن کیٛاہ گوٚو؟ جواب، سونٛتس منٛز چھِ پوشن بامن پھٹان۔ یِمبٕر زَلَن مَس مٕژراوُن گوٚو یِمبٕر زَلہِ پوشن بامن پھٹُن۔ یِمبٕر زَل چھِ پوش اکھ۔ ییٚلہِ سونٛتہٕ کَنہِ اَتھ کھسان چھِ تِم ٹوٗرۍ تہٕ پتہٕ چھِ، أتھۍ چھِ وَنان یِمبٕر زَلَن مَس مٕژراوُن۔ پتہٕ چھِ دوٚیِم پارٹ اَمیُک، مانٛژالن ہٕنٛدۍ ڈٮ۪کہٕ وٕشناوٕنۍ کیٛاہ گوٚو؟ جواب، مانٛژالن ہٕنٛدۍ ڈٮ۪کہٕ وٕشناوٕنۍ گوٚو سخت ونٛدٕ پتہٕ واریاہ کٲلۍ سونٛتس منٛز ییٚلہِ آفتاب نیران چھُ، تتہِ تاپہٕ سۭتۍ چھِ بالن ہٕنٛدۍ تٔنۍ تال وٕشنان۔ دَپان، پانٛژالن ہُنٛد ڈٮ۪کہٕ وٕشناوُن کیٛاہ گوٚو؟ پانٛژال گٔے پہاڑ۔ سونٛتہٕ ییٚلہِ آفتاب نیران چھُ ونٛدٕ پتہٕ، پتہٕ چھِ پٮ۪وان گۄڈٕنٮ۪تھ یِمَن بالَن پٮ۪ٹھ۔ سُے گوٚو پانٛژالَن ہٕنٛدۍ ڈٮ۪کہٕ وٕشناوٕنۍ۔ پٮ۪ٹھٕ اَمِچ یہِ وٕشنان چھِ پٮ۪ٹھٕ پہاڑٕچ چوٗنٛٹی۔ گۄڈٕنٮ۪تھ چھِ پٮ۪وان أتھۍ پہاڑنٕے چھِ پٮ۪وان گۄڈٕنٮ۪تھ آفتاب۔ سوال نمبر 4، جاناوارَن ساز ہیٚچھناوُن کیٛاہ گوٚو؟ جواب، سونٛتَس منٛز چھِ واریاہ جاناوار کٔشیٖرِ ہٕنٛدِس سٲلَس واتان، یِمَن سارنٕے جاناوارَن ہُنٛد چرگش چھُ اکھ خۄشوٕنۍ سازٕکۍ پٲٹھۍ کَنَن واریاہ خۄش گژھان بوزُن۔ تَوَے آو وَننہٕ زِ سونٛتہٕ آو جاناوارَن ساز ہیٚچھناونہِ۔ تَوَے آو وَننہٕ، سونٛتھ آو جاناوارَن ہُنٛد ساز ہیٚچھناونہِ۔ ییٚلہِ یِم جاناوار سونٛتہٕ نیران چھِ آلیو مٔنٛزۍ، پَتہٕ چھِ کَران بول بوش تہٕ یِہُنٛد یہِ بول بوش چھِ لَگان اِنسانَس خۄش۔ تَوَے آو وَننہٕ، سونٛتھ آو جاناوارَن ساز ہیٚچھناونہِ۔ تَوَے چھِ یِوان وَننہٕ کہِ سونٛتھ آو جاناوارَن ساز ہیٚچھناونہِ۔ ییٚلہِ یِم نیران چھِ سونٛتہٕ آلیو مٔنٛزۍ پنٛنیو، پَتہٕ چھِ کَران بول بوش، یہِ چھِ اِنسانَس خۄش کَران۔ باقی وَسَلام۔